ناظریٖن، تۄہہِ سارنٕے سانہِ طرفہٕ وژھِ وٲنجہِ مُلکہٕ کِس 74مِس آزٲدی ہٕنٛدِس جشنس پٮ۪ٹھ مُبارکباد۔ 73 ؤری برونٛہہ ییٚلہِ لال قلعس پٮ۪ٹھ مُلکٕکۍ گۄڈٕنِکۍ وزیر اعظم پنڈت جواہر لال نہروٗوَن مُلکُک جنڈٕ لہروو، سون مُلک اوس اکھ عزم ہٮ۪تھ نوٚو بھارت تعمیٖر کرنہٕ کہِ جذبہٕ سۭتۍ سرشار۔ از 73 ؤری پتہٕ چھُ اسہِ امہِ کتھِ ہُنٛد فخر تہٕ اطمینان زِ أسۍ چھِ دُنیہٕچ نہ صرف ساروی کھۄتہٕ بٔڑ جمہوٗریت، بلکہِ چھِ اکھ کامیاب جمہوٗریت تہِ۔ أسۍ چھِ از 74م یومِ آزٲدی مناوان تہٕ پوٗرٕ مُلک چھُ اتھ جشنس منٛز شٲمِل۔ ساروی کھۄتہٕ بٔڑ تقریٖب سپٕز نَوِ دِلہِ منٛز، ییٚتہِ مُلکٕکۍ وزیر اعظم جناب نریندر مودیَن مُلکی جنڈٕ لہروو تہٕ قومس کوٚرُکھ خطاب۔ امہِ برونٛہہ صُبحٲے دِژ تِمو راج گھاٹ سانہِ آزٲدی ہٕنٛزِ تحریٖک ہٕنٛدِس قائد تہٕ راشٹر پتا مہاتما گاندھی جی نہِ سمٲدھِ پٮ۪ٹھ حٲضری، ییٚتہِ تِمو باپوَس خراج ادا کوٚر۔ باپوٗ جی یَن یُس اہنسُک پاٹھ پوٗرٕ عالم پرنوو، سُے چھُ از تہِ پوٗرٕ دُنیا باپتھ امنٕچ اکھ سبیٖل۔ امہِ پتہٕ وٲتۍ وزیر اعظم لال قلعہٕ، ییٚتہِ تِمن وزیر دفاع تہٕ سیکرٹری دفاعن خٲر مقدم کوٚر۔ اور واتنہٕ پتہٕ رٔٹ وزیر اعظمن گارڈ آف آنرس پٮ۪ٹھ سلٲمۍ۔ جنرل سلوٹ، لمبے شست۔ انتر سینا پولیس سمان گارڈ، بجا شست۔ شریمان، انتر سینا پولیس سمان گارڈ آپ کے نریکشن کے لیے حاضر ہے۔ تہٕ امہِ پتہٕ لہرووُکھ قومی پرچم۔ یہِ اوس اکھ شاندار نظارٕ، ییٚلہِ ترنگہٕ شانہِ تہٕ فخرٕ سان لہران اوس۔ تتھ نظارس ٲسۍ موقعس پٮ۪ٹھ معززین، وزرا، سیٲسی لیڈر تہٕ ترٛٮ۪شوٕنی فوجن ہٕنٛدۍ سربراہ موجود۔ سورُے مُلک اوس یہِ نظارٕ دوٗردرشن دٔسۍ براہ راست وٕچھان۔ قومی پرچم لہراونہٕ پتہٕ کوٚر وزیر اعظمن قومس خطاب تہٕ فرمووُکھ، میانیو ٹاٹھیو وطن دارو، آزٲدی ہٕنٛدِس یتھ مُقدس موقعس پٮ۪ٹھ چھُس بہٕ پننٮ۪ن سارنٕے وطن دارن مُبارک تہٕ نیک خٲہِش باوان۔ از چھِ أسۍ أکِس آزاد ہندوستانس منٛز ماجہِ ہندوستان کٮ۪ن لچھِ بدٮ۪ن گوٚبرن تہٕ کورٮ۪ن ہٕنٛزو قۄربٲنِیو کِنۍ روٗزِتھ ہٮ۪کان۔ یہِ چھُ موقعہٕ آزاد موج بھارت کانچھن والٮ۪ن، تِمن سارنٕے آزٲدی مُجٲہِدن، شہیٖدن تہٕ بہادُر گوٚبرٮ۪ن تہٕ تِہنٛدِس جذبس تہٕ ولولس خراج عقیدت پیش کرنُک۔ سانہِ مسلح فوجُک جوان، سٲنۍ نیم فوجی فورسز، سٲنۍ پُلسہٕ اہلکار تہٕ حفاظتی عملہٕ، پرٛٮ۪تھ اکھا چھُ ماجہِ بھارتٕچ رٲچھ کرنس منٛز آوُر۔ تِم چھِ عام انسانس رٲچھ کرنس منٛز لٔگِتھ۔ أزیُک دۄہ چھُ تِم تہٕ تِہنٛز قۄربٲنی وژھِ وٲنجہِ یاد کرنُک دۄہ۔ بیٛاکھ اکھ ناو چھُ آروبِندو گھوش۔ از چھُ آروبِندو گھوش سُنٛد زا دۄہ۔ یِم انقلٲبی آسنہٕ پٮ۪ٹھ روحٲنی آسنُک سفر کامیٲبی سان طے چھِ کران۔ از منٛگو أسۍ تِمن ہٮ۪مت، یُتھ أسۍ تِہُنٛد تہٕ پنُن نظریہِ پوٗرٕ ہٮ۪کو کٔرِتھ۔ أسۍ چھِ اَکہِ غٲر معموٗلی صوٗرتحال منٛز گُزران۔ از چھَنہٕ بچہِ، یِم زن بھارتُک تابناک یِنہٕ کال چھِ، مےٚ برونٛہہ کنہِ۔ کیازِ؟ تِکیازِ کوروناہن چھُ پرٛٮ۪تھ اکھا رُکومُت۔ کورونا کِس یتھ وقتس منٛز چھُس بہٕ لچھِ بدٮ۪ن کورونا جنگ بازن، ڈاکٹرن، نرسن، صفٲیی کرن والٮ۪ن، ایمبولینس ڈرائیورن تہٕ باقین، یِم نہٕ بہٕ گٔنزرِتھٕے ہٮ۪ککھ، سلام پیش کران۔ بہٕ چھُس تِمن کورونا جنگ بازن، یِمو سیوا پرمو دھرم، یعنی خدمتٕے چھِ بہتریٖن مذہبُک منتر یاد تھوو، سلام پیش کران، یِمو چھےٚ ماجہِ بھارتہٕ کٮ۪ن شُرٮ۪ن ہٕنٛز ژُکھِ سان خدمت کٔرمٕژ۔ کورونا کِس وقتس منٛز چھِ امہِ وبا سۭتۍ سٲنۍ واریاہ بیٚنہِ بٲے تہٕ کٔہیا عیال مُتٲثر سپٕدمٕتۍ۔ واریاہ چھِ مارٕ تہِ سپٕدمٕتۍ۔ بہٕ چھُس یِمن سارنٕے عیالن سۭتۍ تعزیت باوان تہٕ مےٚ چھُ بھروسہٕ زِ 130 کرور وطن دارن ہُنٛد ناقٲبلِ تسخیٖر یژھ تہٕ پژھ دِیہِ اسہِ کورونا وائرسس پٮ۪ٹھ فتح تہٕ أسۍ زینو ضروٗر۔ مےٚ چھےٚ پتہ زِ حالٕے ٲسۍ أسۍ واریاہو بحرانو مٔنٛزۍ گُزران۔ سٔہلاب، خاص پٲٹھۍ شمال مشرق، مشرقی ہندوستان، جنوبی ہندوستان تہٕ مغربی ہندوستانٕکۍ کینٛہہ حصہٕ۔ واریاہن علاقن منٛز پسہِ ؤسِتھ یِنہٕ، لُکن پیٚیہِ واریاہ مُشکِل ویترٕنۍ، واریاہ نفر موٗدۍ تہِ۔ بہٕ چھُس تِہنٛدٮ۪ن عیالن تہٕ پنُن تعزیت باوان۔ تہٕ مُلک چھُ بحران کٮ۪ن یِمن دۄہن منٛز ریاستی سرکارن نکھٕ کھڑا۔ مرکزی تہٕ ریاستی سرکارو طرفہٕ چھُنہٕ ضروٗرت مند لُکن راحت واتناونس منٛز کانٛہہ تہِ ژیر لاگنہٕ یِوان۔ میانیو ٹاٹھیو وطندارو، آزٲدی ہُنٛد دۄہ چھُ آزٲدی مناونُک بوٚڑ دۄہ۔ یہِ چھُ سٲنۍ آزٲدی مُجٲہِد یاد کٔرِتھ پانس اندر نوٚو طاقت پٲدٕ کرنُک دۄہ۔ یہِ دۄہ چھُ نوِ رغبت پٲدٕ کرنُک دۄہ۔ امہِ سۭتۍ چھےٚ نٔوِس جوشس، جذبس تہٕ ولولس وُتٕش میلان تہٕ أزکِس ہِوِس وقتس منٛز چھُ سانہِ باپتھ ڈٔٹِتھ روزُن لٲزمی۔ یہِ چھُ اکھ مُقدس دۄہ، تِکیازِ ییٚلہِ أسۍ یہِ مناونہٕ باپتھ نوِ ؤریہِ بیٚیہِ سمکھو، سانہِ آزٲدی آسن 75 ؤری گٔمٕتۍ۔ از چھُ اسہِ سارنٕے 130 کرور بھارتین نٔنۍ عہد و پیمان کرٕنۍ۔ یِنہٕ والٮ۪ن دۄن ؤرین باپتھ ییٚلہِ أسۍ آزٲدی ہٕنٛدۍ 75 ؤری مُکمل کرو، أسۍ ہٮ۪کو یِم عہد و پیمان پوٗرٕ کرنُک جشن منٲوِتھ۔ میانیو ٹاٹھیو وطندارو، سانیو زِٹھیو لٔڑ آزٲدی ہٕنٛز یہِ لڑٲے سٮ۪ٹھاہ ژُکھِ سان، سٮ۪ٹھٕے یکتہِ سان، حوصلہٕ، عزم تہٕ قۄربٲنی سان۔ اسہِ پزِ نہٕ زانٛہہ تہِ مٔشراوُن زِ ماجہِ ہندوستان باپتھ کِتھٕ دیُت تِمو پنُن زُو۔ اسہِ پزِ نہٕ زانٛہہ تہِ مٔشراوُن زِ غۄلٲمی ہٕنٛز سیاہ رٲژ منٛز اوس نہٕ اکھ تہِ سُہ برٛونٛز، ییٚلہِ تِمن آزٲدی ہٕنٛز طلب ٲس نہٕ، اکھ تہِ وطندار اوس نہٕ سُہ، ییٚمۍ نہٕ مُلک غۄلٲمی ہٕنٛزو زنجیٖرو منٛز آزاد کرنہٕ باپتھ تہٕ اعلانِ جنگ کٔرِتھ ییٚمہِ دۄہ باپتھ پرٛٮ۪تھ مُمکِن قۄربٲنی دِژ۔ واریاہو دِژ پننہِ جوٲنی ہٕنٛز قۄربٲنی جیلن اندر، واریاہو ترٛاوِ پننٮ۪ن زندگین ہٕنٛدۍ خواب تہٕ کھٔتۍ اسان اسان پھہہِ۔ بہٕ چھُس یِمن عظیٖم شہیٖدن، یِمو پنُن پان چھپہِ دیُت، سلام پیش کران۔ یہِ چھےٚ حٲرانگی ہٕنٛز کتھ زِ اکہِ طرفہٕ وُچھ مُلکن عوٲمی تحریٖکن ہُنٛد سلسلہٕ تہٕ دوٚیمہِ طرفہٕ اوس مسلح بغاوتُک زور۔ باپوٗ سٕنٛزِ رہنمٲیی منٛز دیُت عظیٖم قومی بیدٲری تہٕ عوٲمی تحریٖکو جدوجہدِ آزٲدی اکھ نوٚو طرح۔ اَمی کِنۍ چھِ أسۍ از خوش قسمتی سان یتھ قٲبِل زِ أسۍ چھِ چِکہٕ چاوٕ پنُن یومِ آزٲدی مناوان۔ آزٲدی ہٕنٛدِس اتھ جدوجہدس دوران سپٕز بغاوتُک یہِ نار ژھٮ۪وراونٕچ تہٕ مادرِ وطنُک روح تہٕ جذبہٕ قٲد کرنٕچ واریاہ کوٗششہِ۔ ہندوستٲنۍ کلچر، ثقافت، رٮ۪وایژٕ تہٕ ورثہٕ تباہ کرنٕچ واریاہ کوٗششہِ سپزٕ۔ صدین پٮ۪ٹھ محیط یہِ وقھ اوس سام دام ڈنڈ بھید تہٕ یہِ سورُے اوس عروٗجس پٮ۪ٹھ۔ واریاہ آیہِ یور تہٕ تِمن اوس باسان زِ زن تہِ چھِ تِم ہمیشہٕ باپتھ دُنیاہس پٮ۪ٹھ حکوٗمت کرنہِ آمٕتۍ۔ یاوت چندرا دعا کرو، یعنی ییٖتِس کالس آفتاب تہٕ زوٗن چھےٚ۔ مگر آزٲدی ہٕنٛدۍ مضبوٗط یرادٕ وٲلۍ یِم لژھِ، تِمن اوس باسان زِ مُختٔلِف شناختو، زبٲنیو، کھٮ۪ن چٮ۪ن، تہذیٖب تہٕ ثقافت کِنۍ چھُ ہندوستان تقسیٖم در تقسیٖم۔ تِمن اوس یہِ خام خیال زِ مُختٔلِف کثرتن ہُنٛد مُلک ہیٚکہِ نہٕ کُنہِ طاقتس خلاف وحدت کٔرِتھ یا یکُت کٔرِتھ کھڑا گٔژھِتھ۔ مگر تِمو پچھون نہٕ مُلک، امیُک روح تہٕ امیُک نبض، سُہ طاقت، سُہ گنڈ یُس اسہِ سارنٕے یِکوٹہٕ کران چھُ۔ تہٕ ییٚلہِ یہِ طاقت پننہِ پوٗرٕ جوشہٕ سان آزٲدی ہٕنٛزِ لڑٲے ووت، بھارت گوٚو غۄلٲمی ہٕنٛز زنجیٖرٕ پھُٹراونس منٛز کامیاب۔ اسہِ چھُ پتہ زِ سُہ اوس سُہ سامراج ییٚلہِ توسیع پسندی وُژھجار دِنہٕ وٲلۍ مُلکہٕ مُلکہٕ پھٔہلِتھ ٲسۍ تہٕ ٲسٕکھ پٮ۪ٹھولی تہٕ طاقت پرٛٲومٕژ۔ مگر ہندوستان چہِ آزٲدی ہٕنٛزِ تحریٖکہِ دِژ یِمن طاقتن خلاف کھڑا گژھنٕچ درُست دُنیاہس ترغیب۔ ہندوستان بنیوو اکھ تھم تہٕ دِژٕن درُست دُنیاہس اندر آزٲدی ہٕنٛدِس نعرس وُتُش۔ تہٕ تِم یِم توسیع پسندی ہٕنٛز دورِ منٛز آوٕرۍ ٲسۍ، تِمو ترٛوو دُنیا دۄن عالمی جنگن اندر۔ انسٲنیت کٔرٕکھ تباہ، زندگی وُجٲڑٕکھ تہٕ پنٕنۍ منصوٗبہٕ مُکمل کرنہٕ باپتھ تُلُکھ عالمس الہٕ زِلہٕ۔ مگر اتھ دورس دوران تہِ تباہ کُن جنگس درمیان تہِ ترٲو نہٕ بھارتن آزٲدی ہٕنٛز پنٕنۍ جدوجہد۔ یہِ روٗد نہٕ پتھ تہٕ نہ بیوٗٹھ ژھۄپہِ کٔرِتھ۔ ییٚلہِ تہِ ضروٗرت پیٚیہِ، مُلک روٗد قۄربٲنی دِوان، مُشکِلات ویتران تہٕ عوٲمی تحریٖکن رہنُمٲیی کران۔ ہندوستٲنۍ جنگِ آزٲدی کوٚر دُنیاہس منٛز آزٲدی باپتھ اکھ ماحول پٲدٕ تہٕ ہندوستانٕکۍ طاقتن یُسہٕ تبدیٖلی دُنیاہس اندر أنۍ، یہِ بنیوو توسیع پسندی باپتھ اکھ چیلنج۔ تٲریٖخ ہیٚکہِ نہٕ اتھ زانٛہہ تہِ اِنکار کٔرِتھ۔ میانیو ٹاٹھیو وطن دارو، پوٗرٕ عالمس منٛز روٗد بھارت پننہِ جنگِ آزٲدی دوران کلہٕ تھوٚد تُلِتھ برونٛہہ پکان۔ پننہِ اتحاد کہِ طاقتہٕ، اجتماعیت، روشن مستقبل کہِ یرادٕ، پننہِ ترغیب تہٕ بِترِ سۭتۍ۔ میانیو ٹاٹھیو وطن دارو، کورونا وباہس منٛز تُل 130 کرور بھارتیو پنُن مُلک خۄد انحصار بناونُک عہد۔ از چھےٚ خۄد انحصٲری پرٛٮ۪تھ بھارتی سٕنٛدِس دٮ۪ماغس منٛز گرٕ کٔرِتھ۔ أسۍ چھِ خۄد انحصار یا آتم نربھر بھارتُک سُہ خواب تہِ پوٗرٕ گژھان وُچھان۔ خۄد انحصار بھارت چھُنہٕ محض اکھ لفظ، بلکہِ چھُ یہِ 130 کرور وطن دارن باپتھ اکھ منتر بنیومُت۔ ییٚلہِ بہٕ خۄد انحصار بھارتٕچ کتھ کران چھُس، اسہِ سارنٕے یِم زن 25 پٮ۪ٹھ 30 ؤریو کھۄتہٕ زیادٕ وٲنٛسہِ ہٕنٛدۍ چھِ، اسہِ چھُ یاد پٮ۪وان زِ اسہِ کِتھ کٔنۍ ٲسۍ سٲنۍ مٲلۍ ماجہِ تہٕ زِٹھۍ 20-21 وٕہٕرۍ گٔژھتھٕے خۄد انحصار سپدنس پٮ۪ٹھ وۄتلاوان۔ پرٛٮ۪تھ کانٛہہ عیال چھُ پننٮ۪ن 20-21 ؤری وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن خۄد انحصار بنُن یژھان۔ أسۍ چھِ چوٗنٛکہِ آزٲدی ہٕنٛزِ 75مہِ سالگرہ نِش بس اکھ قدم دوٗر، لہذا چھُ بھارت ہِوِ مُلکہٕ باپتھ یہِ ضروٗری زِ یہِ گژھِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ مےٚ چھُ مُکمل یقیٖن زِ ہندوستان کرِ یہِ خواب پوٗرٕ۔ امیُک وجہ چھُ سانہِ مُلکہٕ کٮ۪ن شہرین ہُنٛد طاقت، یتھ پٮ۪ٹھ مےٚ مُکمل اعتماد چھُ۔ مےٚ چھُ تُہنٛزن صلٲحیژن پٮ۪ٹھ فخر۔ مےٚ چھُ پننٮ۪ن جوانن تہٕ مُلکہٕ کِس بے مثال وُمن پاورس پٮ۪ٹھ پوٗرٕ اعتماد۔ مےٚ چھُ بھارتہٕ کِس سونچس تہٕ طرزِ عملس پٮ۪ٹھ یقیٖن۔ تہٕ تٲریٖخ چھےٚ گواہ زِ ییٚلہِ تہِ ہندوستان کینٛہہ کرنُک یرادٕ کرِ، سُہ چھُ تہِ پوٗرٕ کران۔ لہذا ییٚلہِ أسۍ خۄد انحصٲری ہٕنٛز کتھ کران چھِ، امہِ سۭتۍ چھنہٕ کھڑا صرف دُنیاہس کُنُے ہوت کھڑا گژھان، بلکہِ چھِ بھارتس سۭتۍ کینٛہہ وۄمیدٕ تہِ۔ لہذا یہِ چھُ ضروٗری زِ أسۍ بناوو پنُن پان یِمن وۄمیزن پٮ۪ٹھ پوٗرٕ وُترنس لایق۔ امہِ باپتھ تیٲری کرٕنۍ چھےٚ سٮ۪ٹھاہ ضروٗری۔ بھارتس ہیوٗ بوٚڑ مُلک چھُ نوجوانن ہٕنٛدِ طاقتہٕ سۭتۍ بٔرِتھ۔ خۄد انحصار بھارت باپتھ چھُ گۄڈٕنیُک شرط خۄد اعتمٲدی، تہٕ یہِ چھےٚ خۄد انحصٲری ہٕنٛز کٕنہٕ کٔنۍ۔ اتھ چھُ ترقی منٛز نوٚو زُو زٮ۪تہٕ پٲدٕ کرنُک طاقت۔ بھارت چھُ یتھ نعرس ہمیشہِ پتہٕ پکان روٗدمُت زِ سورُے عالم چھُ اکھ عیال۔ ویدا چھےٚ واسودیوا کُتُمبکم تہٕ وِنوبھاجی ٲسۍ ونان جے جگت، یعنی دُنیا زندہ باد۔ لہذا دُنیا چھُ سانہِ باپتھ اکھ عیال، تہٕ توے گژھِ معٲشی ترقی سۭتۍ سۭتۍ انسان تہٕ انسٲنیتس تہِ اہمیت میلٕنۍ۔ أسۍ چھِ اتھ نعرس پتہٕ پکان۔ از چھُ دُنیا اکھ أکِس سۭتۍ جُڑِتھ تہٕ اکھ أکِس پٮ۪ٹھ انحصار تہِ کران۔ لہذا چھُ ضروٗری زِ ضروٗرت کِس یتھ وقتس منٛز کرِ ہندوستانس ہیوٗ بوٚڑ مُلک عالمی معیشتس منٛز پننِس کردارس اندر ہُرٮ۪ر۔ یہِ چھےٚ عالمی بجٲیی نسبت ہندوستانٕچ ڈیوٹی تہِ۔ یوٚدوَے ہندوستان پنُن دیُت ہُرراوُن یژھان آسہِ، تیٚلہِ چھُ ضروٗری زِ سُہ آسہِ پانہٕ تہِ با اختیار، سُہ آسہِ خۄد انحصار یا آتم نربھر۔ أسۍ گژھو عالمی بجٲیی منٛز کردار ادا کرنہٕ باپتھ پنُن پان تتھ قٲبِل بناوٕنۍ۔ اگر سٲنۍ موٗل مضبوٗط آسن تہٕ اسہِ منٛز آسہِ صلٲحیت، تیٚلہِ ہٮ۪کو أسۍ عالمی بجٲیی باپتھ قدم تُلِتھ۔ سٲنِس مُلکس چھِ بسیار قۄدرتی وسیلہٕ تہٕ وقتٕچ ضروٗرت چھےٚ زِ أسۍ کرو یِمن قۄدرتی وسیلن تہٕ اِنسٲنۍ وسیلن ہُنٛد ویلیو ایڈیشن شروٗع تہٕ واتناوون مُلک نوٮ۪ن تھزرن۔ أسۍ کۭتِس کالس روزو باقی مُلکن خام مواد برآمد کران؟ کۭتِس کالس روزِ خام مواد برآمد کٔرِتھ پتہٕ تیار کرنہٕ آمٕتۍ چیٖز درآمد کرنُک سلسلہٕ جٲری؟ لہذا اسہِ آسہِ خۄد انحصار بنُن، اسہِ آسہِ پننٮ۪ن صلٲحیژن دُنیہٕچو ضروٗرتو مُطٲبق ویلیو ایڈیشن کرُن۔ یہِ چھےٚ سٲنۍ ذمہٕ دٲری۔ أسۍ چھِ عالمی بجٲیی منٛز پنُن کردار ادا کرنہٕ باپتھ معیار بندی ہٕنٛدِس شعبس منٛز برونٛہہ پکُن یژھان۔ یِتھے پٲٹھۍ اوس اکھ وقت ییٚلہِ أسۍ نیٚبرٕ پٮ۪ٹھ کٕنٕک انان ٲسۍ، مگر سانیو کۄملیو چھےٚ بہتریٖن کٲم کٔرمٕژ تہٕ وۄنۍ چھُ زِراعت کِس مٲدانس منٛز بھارت خۄد کفیٖل۔ از چھُ مُلکُک کۄمیُل نہ صرف مُلکہٕ کٮ۪ن لُکنٕے ہوت غذا فراہم کران، بلکہِ چھِ أسۍ باقٕے ضروٗرت مندن تہٕ ضروٗرت مند مُلکن تہِ کھٮ۪ن چٮ۪ن سوزنس لایق۔ یوٚدوَے یہِ سون طاقت چھُ، یعنی زِراعتس منٛز خۄد انحصٲری ہُنٛد طاقت، اما پوٚز اتھ سیکٹرس منٛز چھےٚ معیار بندی تہِ ضروٗری۔ سٲنِس زرعی سیکٹرس چھےٚ عالمی ضروٗرژو مُطٲبق تبدیٖل گژھنٕچ ضروٗرت۔ سانہِ فارم سیکٹر باپتھ چھُ ویلیو ایڈیشن ضروٗری۔ از چھُ مُلک سٮ۪ٹھاہ نٔوۍ تہٕ نویٖنہٕ قدم تُلان۔ تۄہہِ وٕچھوٕ زِ اسہِ ترٛوو پنُن خلٲیی شعبہٕ یَلہٕ۔ مُلکہٕ کٮ۪ن نوجوانن چھِ موقعہٕ میلان۔ اسہِ چھُ زرعی سیکٹر قونوٗن چیو زنجیرو نِش آزاد کٔرِتھ یہِ خۄد انحصار بناونٕچ کوٗشش کٔرمٕژ۔ ییٚلہِ ہندوستان خلٲیی شعبس منٛز طاقتور بنہِ، ہمسایہِ مُلکن تہِ میلہِ امیُک فٲیدٕ۔ ییٚلہِ أسۍ توانٲیی ہٕنٛدِس شعبس منٛز طاقتور بنو، بھارت ہیٚکہِ تِمن مُلکن مدد دِتھ یِم پنُن انہِ گوٚٹ دوٗر کرُن یژھان آسن۔ ییٚلہِ مُلکُک صحتُک بُنیٲدی ڈھانچہٕ خۄد کفیٖل بنہِ، تیٚلہِ بنہِ ہندوستان طبی سیاحتٕچ اکھ بہتریٖن جاے۔ لہذا یہِ کتھ چھےٚ ضروٗری زِ میک اِن انڈیا مصنوعاتن میلہِ دُنیاہس اندر پذیرٲیی۔ تٲریٖخ چھےٚ گواہ زِ اکھ وقت اوس ییٚلہِ سٲنِس مُلکس اندر سانیو ہۄنرمندو دٔسۍ بناونہٕ آمتٮ۪ن مصنوعاتن درُس دُنیاہس اندر تعریٖف سپدان ٲسۍ۔ ییٚلہِ أسۍ خۄد انحصار بننٕچ کتھ چھِ کران، سون مطلب چھُنہٕ صرف امپورٹ ڈیمانڈ کم کرُن آسان۔ ییٚلہِ أسۍ خۄد انحصٲری ہٕنٛز کتھ کران چھِ، امیُک مطلب گوٚو سٲنۍ ہۄنر، سٲنۍ انسٲنی وسیلہٕ۔ ییٚلہِ أسۍ چیٖز نیٚبرٕ پٮ۪ٹھ انان چھِ روزان، سانہِ صلٲحیژٕ چھےٚ رسہٕ رسہٕ ختم گژھان تہٕ نتیٖجہٕ چھُ نیران زِ کینٛژن پیٖڑٮ۪ن تام چھےٚ یہِ مُکمل ختم سپدان۔ اسہِ پزِ اتھ رٲچھ کرٕنۍ تہٕ پزِ پنُن یہِ بِتُر ہُرراوُن۔ بہٕ چھُس مانان زِ خۄد انحصار بننٕچہِ وتہِ اندر چھِ لچھِ بٔدۍ ٹھٔرۍ تہٕ دُنیٲیی مُقابلس اندر چھِ یِم چیلنج ہُرانٕے روزان۔ مگر اسہِ پزِ زانُن زِ لچھِ بدٮ۪ن چیلنجن ہُنٛد مُقابلہٕ کرنہٕ وِزِ چھےٚ سٲنِس مُلکس کرورٕ بٔدۍ حل دِنٕچ صلٲحیت۔ میانٮ۪ن وطن دارن اندر چھےٚ مسلہٕ سُلجاونٕچ صلٲحیت۔ تُہۍ ہیٚکِو وٕچھِتھ زِ کورونا کِس وقتس دوران اوس اسہِ تِمن واریاہن چیٖزن ہُنٛد ضروٗرت یِم اسہِ باقٕے مُلکو پٮ۪ٹھ انٕنۍ پٮ۪وان ٲسۍ، مگر دُنیا اوس نہٕ اسہِ یِم دِتھ ہٮ۪کان۔ سٲنۍ جوان، سٲنۍ کارخانہٕ دار تہٕ صنعژو کوٚر یہِ چیلنج قبوٗل۔ سُہ مُلک ییٚمۍ نہٕ زانٛہہ N95 ماسکہٕ بناوِمژٕ آسہٕ، ہیوٚت یِم بناونہِ۔ اسہِ ہیٚتۍ PPE کِٹ تیار کرٕنۍ، یِم نہٕ أسۍ زانٛہہ بناوان ٲسۍ۔ یِتھے پٲٹھۍ ہیٚتۍ اسہِ ہندوستانس اندر وینٹِلیٹر بناوٕنۍ، یِم نہٕ برونٛہہ ییٚتہِ بناونہٕ یِوان ٲسۍ۔ از چھِنہٕ أسۍ نہ صرف پننہِ ضروٗرژٕے ہوت پوٗرٕ کران، بلکہِ چھِ أسۍ یِم باقٕے مُلکن برآمد کرنس قٲبِل تہِ۔ أسۍ چھِ رٕتۍ پٲٹھۍ وٕچھِتھ ہٮ۪کان زِ اکھ خۄد انحصار بھارت کِتھٕ ہیٚکہِ دُنیاہس مدد کٔرِتھ۔ لہذا چھِ یہِ بھارتٕچ ذمہٕ دٲری زِ سُہ کرِ دُنیہٕچ بجٲیی باپتھ کٲم۔ سٮ۪ٹھاہ گوٚو وۄنۍ، وۄنۍ گوٚو سٮ۪ٹھاہ۔ آزاد ہندوستانٕچ سونچ کیٛاہ گژھِ آسٕنۍ؟ آزاد ہندوستانٕچ سونچ گژھِ آسٕنۍ ووکل فار لوکل۔ اسہِ پزِ پننٮ۪ن مقٲمی چیٖزن پٮ۪ٹھ فخر کرُن۔ یوٚدوَے أسۍ پننٮ۪ن مقٲمی چیٖزن تعریٖف تہٕ حمایت کرو نہٕ، تیٚلہِ کِتھٕ میلہِ تِمن فانپھلنُک موقعہٕ؟ تِم کِتھٕ سپدن مضبوٗط؟ ؤلِو أسۍ کرو عہد زِ ییٚلہِ أسۍ پننہِ آزٲدی ہٕنٛدِس 75مِس ؤرِیَس کُن پکان چھِ، أسۍ بناو ووکل فار لوکل پنٕنۍ وُٹھٕ کتھ۔ تہٕ ؤلِو یِکوَٹہٕ رٔلِتھ بناو أسۍ پنُن پان مضبوٗط۔ میانیو ٹاٹھیو وطن دارو، اسہِ چھُ پنٕنۍ پٲٹھۍ وُچھمُت زِ سون مُلک کِتھ ہیٚکہِ عجوٗبہٕ کٔرِتھ، یہِ کتھ ہیٚکہِ ترقی کٔرِتھ۔ کٔمۍ آسہِ ہے خیال کوٚرمُت زِ لچھِ بٔدۍ تہٕ کرور بزٕ رۄپیہِ یِن غریٖبن ہٕنٛدٮ۪ن جن دھن کھاتن منٛز جمع کرنہٕ؟ کٔمۍ آسہِ ہے سوٗنٛچمُت زِ کٔمِلٮ۪ن ہٕنٛز بجٲیی باپتھ یِن APMC acts منٛز ییٖژٕ تبدیٖلی کرنہٕ؟ کٔمۍ آسہِ سوٗنٛچمُت زِ ایسینشل کماڈٹیز ایکٹ چہِ تلوارِ تل زندگی گُزارن وٲلۍ کٔمِلۍ یِن ؤری وادو پتہٕ امہِ منٛز آزاد کرنہٕ؟ اسہِ آسہِ ہا سوٗنٛچمُت زِ خلٲیی شعبہٕ یی سانہِ مُلکہٕ کٮ۪ن نوجوانن باپتھ یَلہٕ ترٛاونہٕ؟ آز چھِ أسۍ وُچھان زِ National Education Policy, One Nation One Ration Card, One Nation One Grid, One Nation One Tax, Insolvency and Bankruptcy Code تہٕ بینک اکھ أکِس منٛز ضم کرٕنۍ۔ یِم سٲری چیٖز چھِ سانہِ مُلکٕچ حقیٖقت تہٕ سانہِ مُلکُک پزر۔ دُنیا چھُ تِمن اصلاحاتن ہٕنٛدٮ۪ن نتیٖجن نظر تھٲوِتھ، یِم وٕنکٮ۪س بھارتس منٛز سپدان چھِ۔ دُنیا چھُ باریٖکی سان تِمن اصلاحاتن وُچھان، یِم أسۍ اکہِ پتہٕ بیاکھ تہٕ اکھ بیٚیِس سۭتۍ رلٲوِتھ کران چھِ۔ امیُک نتیٖجہٕ چھُ زِ FDIیَن چھِ بھارتس منٛز پٔتِم تمام ریکارڈ پھُٹرٲومٕتۍ۔ پٔتمہِ ؤریہِ سپُد بھارتس منٛز FDIیَس اندر 18% ہُرٮ۪ر۔ تمیُک مطلب گوٚو زِ کورونا وبا باوجوٗد چھِ عالمٕچہِ بجہِ بجہِ کمپنیہِ یِتھے پٲٹھۍ آمُت، دُنیا چھُنہٕ یِتھے ہندوستانس کُن ٹٕکھ تُلِتھ یِوان، بلکہِ چھُ یہِ اعتماد ہندوستان طرفہٕ پالیسین، جمہوریتس تہٕ بیٚیہِ معیشتٕچ بُنیاد مضبوٗط بناونس منٛز محنت کرنہٕ سۭتۍ آمُت۔ آز چھِ دُنیہٕکۍ واریاہ تجارت ہندوستانس سپلائی چین ہٕنٛدِ اکہِ مرکز رٔنٛگۍ وُچھان۔ لہذا چھُ وۄنۍ اسہِ میک اِن انڈیا ہس سۭتۍ سۭتۍ میک فار ورلڈ منتر ہٮ۪تھ تہِ برونٛہہ پکُن۔ تۄہہِ پاوو ژٮ۪تس زِ حال حالٕے کیٛاہ سپُد تہٕ 130 کرور وطن دارن ہٕنٛزن صلٲحیژن پٮ۪ٹھ کرو أسۍ امہِ سۭتۍ فخر۔ یتھ کورونا وباہس دوران آیہِ مشرقی تہٕ مغربی ساحلس پٮ۪ٹھ سمندری طوفان۔ ترٛٹہٕ پٮ۪نہٕ تہٕ پسہِ ؤسِتھ یِنہٕ سۭتۍ موٗدۍ واریاہ لوٗکھ۔ اتھ سۭتۍ سۭتۍ آیہِ کم شدت وٲلۍ بُنِلۍ وِزِ وِزِ ژیننہٕ۔ زن تہٕ اوس یہِ سورُے کمٕے، حالاتو تُل سانٮ۪ن کٔمِلٮ۪ن نوٚوُے توس۔ مُشکِلن ہُنٛد اکھ سلسلہٕ آو اکہِ پتہٕ بیاکھ۔ اما پوٚز مُلکن ہٲر نہٕ تیٚلہِ تہِ ہٮ۪متھ تہٕ روٗد خۄد اعتمٲدی سان برونٛہہ پکان۔ آز چھےٚ سٲنۍ ترجیح زِ أسۍ کروکھ لوٗکھ تہٕ پنٕنۍ معیشت امہِ کورونا وبا نِشہِ نٮ۪بر۔ امہِ باپتھ کرِ national infrastructure pipe line project اکھ اہم کردار ادا۔ اتھ پروجیکٹس پٮ۪ٹھ یِن 110 لچھ کرور رۄپیہِ خرٕچ کرنہٕ تہٕ امہِ باپتھ چھِ مُختٔلِف شعبن اندر لگ بگ 7000 پروجیکٹن ہٕنٛز نِشاندِہی کرنہٕ آمٕژ۔ یہِ دِیہِ مُلکس اندر کُلہُم بُنیٲدی ڈھانچہٕ چہِ ترقی اکھ نوٚو اند تہٕ طرح۔ اکثر چھُ وننہٕ یِوان زِ بحرانس دوران گژھِ بُنیٲدی ڈھانچس پٮ۪ٹھ زور دِنہٕ یُن، یُتھ زن معٲشی سرگرمی وُسجار میلہِ تہٕ لُکن میلہِ روزگار۔ امہِ سۭتۍ چھُ دۄشوٕنۍ لۄکٹٮ۪ن تہٕ بڑٮ۪ن انٹرپرائزن، کٔمِلٮ۪ن تہٕ مڈل کلاسس واریاہ حدس تام فٲیدٕ واتان۔ از چھُس بہٕ اکہِ واقعہُک ذِکر کرُن یژھان۔ ییٚلہِ اٹل بِہاری واجپایی وزیر اعظم ٲسۍ، تِمو اوس اکھ واریاہ پُر اثر پروگرام شروع کوٚرمُت، یتھ گولڈن کواڈریلیٹرل ونان ٲسۍ۔ تِمو اوس روڈ نیٹ ورک انفراسٹرکچر نٔیِس سطحس پٮ۪ٹھ واتنوومُت۔ از تہِ چھُ مُلک گولڈن کواڈریلیٹرلس کُن فخرٕ سان وُچھان تہٕ چھُس باسان زِ آ، سٲنِس مُلکس اندر چھےٚ تبدیلی یِوان۔ میانیو ٹاٹھیو وطن دارو، اٹل جی ین ٲس یہِ کٲم پننِس وقتس اندر کٔرمٕژ تہٕ وۄنۍ چھےٚ اسہِ یہِ برونٛہہ پکناوٕنۍ۔ اسہِ پزِ اتھ نوٚو طرح دیُن۔ أسۍ ہٮ۪کو نہٕ چارواین ہٕنٛدِس کھٮ۪ن چٮ۪نس پٮ۪ٹھٕے ہوت کٲم کٔرِتھ۔ اسہِ چھِنہٕ اکھ سُہ صوٗرت حال یژھان ییٚتہِ انفراسٹرکچر سیکٹر تہٕ روڈ سیکٹر صرف سڑکو تہٕ ریل سیکٹر صرف ریلہِ باپتھٕے ہوت کٲم کرِ۔ ریلویز تہٕ روڈ ویزس درمیان چھُنہٕ کانٛہہ تال میل۔ ایئرپورٹس تہٕ پورٹس درمیان، ریلوے سٹیشنس تہٕ بس سٹیشنس درمیان یُتھ ہیوٗ صوٗرت حال چھُنہٕ ٹھیٖک۔ اسہِ آسہِ یقینی بناوُن زِ بُنیٲدی ڈھانچہٕ چھُ کُلہُم تہٕ مجموعی۔ یِم گژھن اکھ أکِس نکھٕ ڈکھٕ آسٕنۍ۔ ریل گژھِ روڈس نکھٕ ڈکھٕ آسٕنۍ، روڈ گژھِ سی پورٹس آسُن تہٕ سی پورٹ گژھِ ایئرپورٹس آسُن۔ أسۍ چھِ نوِ صدی باپتھ ملٹی ماڈل کنیکٹیویٹی انفراسٹرکچرس کُن پکان تہٕ یہِ دِیہِ اتھ اکھ نوٚو طرح تہٕ اند۔ اسہِ چھےٚ اکھ عظیٖم خواب ہٮ۪تھ کٲم شروٗع کٔرمٕژ تہٕ مےٚ چھُ بھروسہٕ زِ سیلو ختم کٔرِتھ دِمو أسۍ یِمن سارنٕے نظامن نٔو مضبوٗطی۔ اتھ سۭتۍ سۭتۍ چھےٚ سٲنِس سمندری بٔٹھۍ علاقس تہِ عالمی تجارتس منٛز سٮ۪ٹھاہ اہمیت۔ سمندری ساحلن ہٕنٛز ترقی ہُنٛد پروجیکٹ ہٮ۪تھ برونٛہہ پکان کرو أسۍ یِنہٕ والٮ۪ن دۄہن اندر سٲرسٕے ساحلی علاقس منٛز ژور لینہٕ وول جدید قٕسمُک روڈ تہٕ نویٖنہٕ ٹیکنالوجی سۭتۍ لیس بُنیٲدی ڈھانچہٕ تعمیٖر۔ میانیو ٹاٹھیو وطن دارو، سانیو مذہبی کِتابو چھِ اکھ رٕژ کتھ ؤنمٕژ۔ تِمن منٛز چھُ وننہٕ آمُت، سمرتھیا موٗلم سوتنتریم، شرم موٗلم وِبھایم، یعنی صلٲحیت چھےٚ آزٲدی ہُنٛد آگُر تہٕ مزوٗر چھِ کُنہِ تہِ قومس اندر ترقی، خۄشحٲلی تہٕ بجٲیی ہُنٛد ذٔریعہٕ۔ لہذا کانٛہہ تہِ ہیٚکہِ نہٕ عام انسان سٕنٛدِس محنتس سۭتۍ مُقابلہٕ کٔرِتھ، چاہے گام ٲسۍتن یا شہر۔ ییٚلہِ أکِس محنت کش سماجس سہوٗلژ میلان چھےٚ، زندگی ہٕنٛز جدوجہد چھےٚ آسان سپدان، دۄہ دِشِکۍ تکلیف چھِ کم سپدان، تہٕ یہِ چھُ تِہُنٛد طاقت ہُرراونس منٛز مدد کران تہٕ چھُ تِمن بہتریٖن مٔزوٗرِ دِوان۔ پٔتمٮ۪ن 6 ؤرین دوران چھےٚ کٔہیا مُہِمہٕ شروٗع کرنہٕ آمژٕ، یُتھ زن مُلکہٕ کٮ۪ن محنت کشن ہٕنٛز زندگی آسان بناونہٕ یِیہِ، چاہے یہِ تِہنٛدٮ۪ن پننٮ۪ن بینک کھاتن مُتعلق ٲسۍتن، اکھ پۄختہٕ مکان تعمیٖر کرُن ٲسۍتن، ییٖتِس بٔڑِس تعدادس منٛز بیت الخلا بناوٕنۍ ٲسۍتن، فی گرس بجلی کنیکشن دیُن ٲسۍتن، ماجن بیٚنٮ۪ن مُفت گیس کنیکشن یاف تھاوُن ٲسۍتن، آیوشمان بھارت یوجنایہِ تحت بہتریٖن اسپتالن اندر علاج کرناونہٕ باپتھ 5 لچھ رۄپین ہُنٛد مدد دیُن ٲسۍتن۔ پٔتمٮ۪ن 6 ؤرین دوران چھِ شفٲفیت اننہٕ تہٕ بٮ۪ن تہٕ امتیاز ختم کرنہٕ باپتھ سٮ۪ٹھاہ کوٗششہٕ سپدیمژٕ۔ تُہنٛدٮ۪ن پننٮ۪ن گامن منٛز روزگارٕکۍ وسیلہٕ پٲدٕ کرنہٕ خٲطرٕ چھُ غریب کلیان روزگار ابھیان شروع کرنہٕ آمُت۔ اسہِ چھےٚ وۄمید زِ سٲنۍ کامگار دوس انن پننٮ۪ن صلٲحیژن منٛز بہتری۔ تِہنٛدِس محنتس منٛز یقین تہٕ گٲمی وسیلن پٮ۪ٹھ انحصار مدِ نظر تھٲوِتھ چھُ ووکل فار لوکل تہٕ ریسکل اینڈ اپ سکل سٲنۍ نعرٕ۔ یہِ چھُ مُلکُک مزوٗر طبقہٕ با اختیار بناونس کُن اکھ قدم۔ چناچہ شہر چھِ تجارتی سرگرمین ہٕنٛدۍ مرکز آسان، لہذا چھےٚ تِمن چھاپڑِ فروشن تہٕ ریڈٕ والٮ۪ن خٲطرٕ اکھ سکیٖم متعارف کرنہٕ آمٕژ، یِم گامو پٮ۪ٹھ شہر روزگار کماونہٕ خٲطرٕ یِوان چھِ۔ لچھِ بدیو لوٗکو چھُ کم وقتس اندر کوروناہس دوران امہِ سکیٖمہِ ہُنٛد فٲیدٕ تُلمُت۔ وۄنۍ چھُنہٕ تِمن زیادٕ سوٗدس پٮ۪ٹھ پونٛسہٕ وۄزُم اننُک کانٛہہ حاجت۔ کامگار چھِ وۄنۍ باعزت پٲٹھۍ پنُن پونٛسہٕ ٹوٗنٛک کماوان۔ یِتھے پٲٹھۍ ییٚلہِ سٲنۍ کامگار شہرن کُن ہجرت چھِ کران، ییٚلہِ تِمن جان روزن جاے میلہِ، تِم ہٮ۪کن جان پٲٹھۍ پنٕنۍ کٲم کٔرِتھ۔ یی نظرِ تل تھٲوِتھ چھِ اسہِ شہرن اندر روزن جایہِ نسبت اکھ جامع سکیٖم تیار کٔرمٕژ، تاکہ کامگار ہٮ۪کن بہتر پٲٹھۍ پننٮ۪ن صلٲحیژن ہُنٛد مظٲہرٕ کٔرِتھ۔ میانیو ٹاٹھیو وطن دارو، یہِ تہِ چھُ پزر زِ کینٛہہ لُکھ چھِ اتھ دورِ منٛز پتھ روزان تہٕ تِم چھِنہٕ غریٖبی منٛز نٮ۪برٕے نیران۔ یِتھے پٲٹھۍ چھِ کینٛہہ علاقہٕ یا کینٛہہ جایہِ نظر انداز گژھان۔ ہندوستان خۄد کفیل بناونہٕ باپتھ چھےٚ یکسان ترقی ضروٗری۔ اسہِ چھےٚ یِتھٮ۪ن 110 ضلعن ہٕنٛز نشاندہی کٔرمٕژ، یِم ہنا پتھ کھورِ چھِ۔ اسہِ چھِ یِم ضلعہٕ مُلکہٕ کِس اوسطس پٮ۪ٹھ انٕنۍ۔ أسۍ چھِ کوٗشش کران زِ یِمن پتھ کھورِ ضلعن اندر تھاوو بہتر تعلیٖم تہٕ بہتر صحت سہوٗلژٕ آیتن۔ میانیو ٹاٹھیو وطن دارو، خۄد کفیل کٔمِل تہٕ خۄد کفیل زرعی سیکٹر چھےٚ خۄد کفیل بھارتٕچ گۄڈٕ انوٲرۍ۔ أسۍ ہٮ۪کوکھ نہٕ کٔمِلۍ بٲے نظر انداز کٔرِتھ۔ اسہِ چھےٚ تِہنٛز حالت وٕچھمٕژ۔ آزٲدی پتہٕ چھِ آمٕتۍ کۭتیاہ اصلٲحی قدم تُلنہٕ۔ اسہِ ٲسۍ کٔمِلۍ تمام پریشٲنیو منٛز آزاد کرٕنۍ تہٕ اسہِ چھُ یہِ کوٚرمُت۔ تُہۍ ہیٚکِو نہٕ شاید ییٚمہِ کتھِ ہُنٛد اندازٕ تہِ لگٲوِتھ زِ ہرگاہ تُہۍ صابن، کپُر یا کھنڈ تیار کٔرِو، تُہۍ ہیٚکِو یہِ دُنیا کِس کُنہِ تہِ کوٗنس اندر کٕنِتھ۔ مگر واریاہن لوٗکن چھنہٕ پتہٕے زِ سانیو کٔمِلیو ہیوٚک نہٕ پنُن فصل مُلکس اندر کُنہِ تہِ جایہِ کٕنِتھ۔ واریاہن کٔمِلٮ۪ن پیوٚو پنُن فصل نوٹیفائیڈ علاقن منٛز کٕنُن۔ اسہِ چھےٚ یِم سارے رُکاوٹہٕ دوٗر کرِمژٕ۔ وۄنۍ ہیٚکہِ سون کٔمِل مُلکہٕ یا دُنیہکِس کُنہِ تہِ کوٗنس اندر پنُن فصل پننٮ۪ن شرطن پٮ۪ٹھ کٕنِتھ۔ کٔمِلٮ۪ن ہٕنٛز آمدن بڑاونہٕ خٲطرٕ چھِ اسہِ واریاہ قدم تُلمٕتۍ۔ أسۍ چھِ زِراعتس پٮ۪ٹھ یِنہٕ واجِنۍ لاگت کم کرنٕچ کوٗشش کران۔ کٔمِلِس کِتھ پٲٹھۍ دِمو ڈیزل پمپ بدلہٕ سولر پمپ؟ یِژھن کتھن پٮ۪ٹھ چھُ سرنہٕ سونچنہٕ یِوان۔ أسۍ چھِ مِگس بانی، فشریز تہٕ پولٹری سیکٹرن پوچھر دِنٕچ کوٗشش کران، تاکہ کٔمِلن ہٕنٛز آمدنی سپدِ ہُرٮ۪ر۔ وقتٕچ منٛگ چھےٚ زِ أسۍ بناوون زرعی سیکٹر جدید تقاضو مطٲبق بیٚیہِ ہنا بہتر، تہٕ امہِ خٲطرٕ چھُ بہتر ڈھانچہٕ کھڑا کرنٕچ ضروٗرت۔ تۄہہِ آسہِ ژیتس زِ سٲنۍ حکوٗمتن چھُ کورونا بٮ۪مٲرۍ دوران تہِ زرعی سیکٹر خٲطرٕ 10 خرب رۄپیہِ منظوٗر کرِمژٕ۔ یہِ رقم سپدِ کٔمِلن ہٕنٛزِ بہبوٗدی خٲطرٕ خرٕچ۔ وۄنۍ سپدِ بین الاقوٲمی بازرن تام تہِ تِہنٛز رسٲیی مُمکِن۔ گٲمی صنعژن پوچر دِنہٕ تہِ چھےٚ وقتٕچ ضروٗرت۔ گٲمی علاقن منٛز یِن خصوٗصی اقتصٲدی زون قٲیِم کرنہٕ، زرعی تہٕ غٲر زرعی صنعژن ہُنٛد زال یِیہِ ووننہٕ۔ بایو تہٕ بیٚنیو، پٔتمہِ لٹہِ کریو مےٚ جل جیون مشنُک اعلان۔ اتھ ہیوٚتُن وۄنۍ اکھ ؤری گژھُن۔ مےٚ چھُ یہِ ونان فخر محسوٗس سپدان زِ صاف تہٕ پاک چنہٕ وونۍ تمام لُکن مہیا کرنُک خواب ہیوٚتُن پوٗرٕ سپدُن۔ امہِ سۭتۍ چھُ مُلکہٕ کِس اقتصٲدی حالتس تہِ استحکام میلان تہٕ توے کوٚر اسہِ جل جیون مشن شروٗع۔ مےٚ چھےٚ یہِ ونان خوشی سپدان زِ از چھِ أسۍ پرٛٮ۪تھ دۄہ 1 لچھ کھۄتہٕ زیادٕ عیالن نلکو ذٔریعہٕ چنہٕ آب واتناوان تہٕ پٔتمِس أکِس ؤرِیَس دوران آو 2 کرورن عیالن چنہٕ آب فراہم کرنہٕ۔ جل جیون مشن عملاونس منٛز چھِ سٲری ضلعہٕ اکھ أکِس برونٛہہ نیرنٕچ کوٗشش کران۔ سٲری چھِ یژھان زِ وزیر اعظم سُنٛد خواب جل جیون مشن گوٚژھ سٮ۪ٹھاہ جلد مُکمل سپدُن۔ میانیو ٹاٹھیو وطن دارو، مُلکہٕ باپتھ چھِ تعلیٖم سٮ۪ٹھٕے اہم، ییٚمہِ سۭتۍ مُلک خۄد مُختار، خۄد انحصار تہٕ خۄشحال بٔنِتھ ہیٚکہِ۔ ترٛیٚیو دٔہلیو پتہٕ یِہوٚے نظریات نظرِ تل تھٲوِتھ کٔر اسہِ مُلکس اندر اکھ نٔو تعلیٖمی پالیسی مُتعارف۔ اتھ نویٖنہٕ پالیسی چھےٚ مُلکہٕ کہِ پرٛٮ۪تھ کوٗنہٕ پٮ۪ٹھ خۄش آوے سپدان، تہٕ یہِ چھےٚ اکھ نٔو تِژھ پالیسی، ییٚمہِ سۭتۍ سٲنۍ طٲلبہِ علم پننٮ۪ن موٗلن ہٕنٛز زانکٲری پراون تہٕ امہِ سۭتۍ ہٮ۪کن تِم گلوبل سٹیزن بٔنِتھ۔ یِم طٲلبہِ علم آسن پننٮ۪ن قدمن پٮ۪ٹھ کھڑا روٗزِتھ نوِ بُلندی سرٕ کران۔ نیشنل ریسرچ فاؤنڈیشن آیہِ بناونہٕ، یُتھ زن ترقی پراونہٕ باپتھ نویٖن اقدام کٔرِتھ مُلکس برونٛہہ پکنُک بھرپوٗر موقعہٕ میلہِ۔ امی باپتھ آو تحقیق تہٕ نویٖن سونچ وۄتلاونس کُن خاص ظۄن پھِرنہٕ۔ کٔمۍ اوس سوٗنٛچمُت زِ گٲمی علاقن منٛز تہِ سپدن آن لاین کلاسز شروٗع تہٕ یہِ مُہِم لبہِ یوٗت جہار؟ کُنہِ کُنہِ وِزِ چھِ نٔوۍ انقلٲبی اقدام نوِ رفتارٕ سان وۄتلان۔ توے وُچھ اسہِ وبا کِس صورتحالس دوران آن لاین کلاسن ہُنٛد نوٚو کلچر کِتھٕ وۄتلیو۔ تُہۍ وٕچھِو ڈیجیٹل ٹرانزیکشن کمہِ رفتار آیہِ وجوٗدس۔ وٕچھِو بھیم ایپ کمہِ آیہِ زنمس، ییٚمہِ سۭتۍ قریباً 3 لچھ کرور رۄپین ہٕنٛز ٹرانزیکشن سپٕز۔ یہِ چھےٚ بیٛاکھ تِژھٕے مثال زِ بدلوٕنِس منظرنامس دوران کمہِ آیہِ کوٚر اسہِ پنُن پان اتھ سۭتۍ ایڈجسٹ۔ ہرگاہ تُہۍ وٕچھِو، 2014 برونٛہہ اوس صرف 5 درجن پنچایتن آپٹیکل فائبر نیٹ ورک، تہٕ پٔتمٮ۪ن 5 ؤرین منٛز آیہِ 1.5 لچھ پنچایتہٕ آپٹیکل فائبر نیٹ ورکس سۭتۍ جوڑنہٕ، یُس وٕنکٮ۪س اسہِ حدٕ روٗس مدد کران چھُ۔ أسۍ چھِ یتھ مقصدس پٮ۪ٹھ وٕنکٮ۪س کٲم کران زِ یہِ واتناوون أسۍ پرٛٮ۪تھ أکِس پنچایتس منٛز، تہٕ یہِ کٲم چھےٚ وٕنکٮ۪س 1 لچھ پنچایتن منٛز واتناونہٕ یِوان۔ بدلہٕ وقتس منٛز چھُ یہِ ضروٗری زِ گرٛامیٖن بھارت یِیہِ ڈیجیٹل انڈیا کِس دٲیرس منٛز اننہٕ۔ وٕنکٮ۪س چھِ گٲمی لُکھ تہِ یہِ مُطالبہٕ کران زِ تِم گژھن آن لاین سہوٗلژٕ دٔستیاب کرنہٕ یِنہِ۔ اسہِ اوس گۄڈَے یہِ منصوٗبہٕ زِ پرٛٮ۪تھ کانٛہہ پنچایت یِیہِ آپٹیکل فائبرس سۭتۍ رلاونہٕ۔ از چھُس بہٕ تۄہہِ یقیٖن دِوان زِ أسۍ انہوکھ پنٕنۍ 6 لچھ گام آپٹیکل فائبر کِس دٲیرس منٛز۔ ضروٗرتہٕ مُطٲبِق چھےٚ ترجیحات تہِ بدلان۔ سانٮ۪ن گٲمی علاقن منٛز یِن ساسہٕ واد کلوٗمیٹرن آپٹیکل فائبر بِچھاونہٕ، تہٕ اسہِ چھُ فٲصلہٕ کوٚرمُت زِ ساسن دۄہن منٛز کرو أسۍ 6 لچھن گامن منٛز آپٹیکل فائبر وہراونٕچ کٲم مُکمل۔ ٹیکنالوجی ہٕنٛدِس یتھ دورس منٛز سون دارومدار روزِ سائبر سپیسس پٮ۪ٹھ زیادَے پہم۔ یوٚدوَے سائبر سپیسس فٲیدٕ مند تہِ چھُ، اما پوٚز اتھ چھِ کینٛہہ خدشہٕ تہٕ خطرات تہِ۔ تہٕ دُنیاہس منٛز چھےٚ یِمن خدشن تہٕ خطراتن ہٕنٛز پوٗرٕ زان۔ یہِ خطرٕ چھُ سٲنِس سمٲجی اقدارس، سٲنِس اقتصٲدیاتس تہٕ مُلکٕچہِ ترقی تہٕ پاپرجٲیی تہِ۔ أسۍ چھِ یِم چیٖز زانان تہٕ أسۍ چھِ ہُشیٲری سان یِم قدم تہِ تُلان زِ یِم خطرٕ کِتھٕ یِن کاپہِ رٹنہٕ۔ یُتُے یوت نہٕ، نٔوۍ سسٹم چھِ ترتیٖب دِنہٕ یِوان، یِم یِمن خطرن تہٕ خدشاتن کاپہِ رٔٹِتھ ہٮ۪کن۔ جلدٕے یِیہِ نٔو سائبر سیکورٹی پالیسی ہُنٛد مسودٕ مُلکس برونٛہہ کنہِ تھاونہٕ۔ یِنہٕ وٲلِس وقتس منٛز کرو أسۍ اتھ سۭتۍ سورُے کینٛہہ وابستہٕ تہٕ پتہٕ کرو امہِ کِسٕے دٲیرس اندر کٲم کار تہٕ برونٛہہ پکنہٕ باپتھ کرو أسۍ نٔو حکمت عملی تیار۔ ٹاٹھیو وطن دارو، ییٚلہِ ییٚلہِ تہِ بھارتس منٛز زنانہٕ با اختیار بناونہٕ آیہِ، تِمو ہُررٲو مُلکٕچ شان تہٕ مُلک مضبوٗط بناونس منٛز کٔرٕکھ تھٮ۪کٕنۍ لایق کٲم۔ مُلک چھُ از یتھ یرادس پٮ۪ٹھ قٲیِم زِ سُہ دِیہِ زنانن ہِوی موقعہٕ، یُتھ زن تِم روزگار تہٕ خۄد روزگٲری منٛز برونٛہہ پٔکِتھ قومس کینٛہہ دِتھ ہٮ۪کن۔ وٕنکٮ۪ن چھِ بھارتٕچہِ زنانہٕ زیرِ زٔمیٖن کول کانن منٛز کٲم کران۔ سانہِ مُلکٕچہِ کورِ چھےٚ بٔڑۍ بٔڑۍ جہازٕ چلٲوِتھ آسمانس منٛز وُڈو کران۔ از چھُ مُلک دُنیا کٮ۪ن تِمن مُلکن سۭتۍ لرِ لوٚر، ییٚتہِ زنانہٕ نیوی تہٕ ایئر فورسس منٛز جنگی رول نِباوان چھےٚ۔ اسہِ چھُ یہِ تہِ فٲصلہٕ کوٚرمُت زِ گۄبہِ کھۄر زنانن یِیہِ 6 رٮ۪تن پیڈ لیو دِنہٕ۔ اسہِ کرِ مُسلمان ماجہِ بیٚنہِ سیاہ طلاق ہِویو کُڈریو پریشٲنیو نِش آزاد، تہٕ سۭتی کوٚر اسہِ زنانہٕ اقتصٲدی طور با اختیار بناونُک فٲصلہٕ۔ 40 کرورو منٛزٕ 22 کرور جن دھن اکاونٹن چھِ سانیو ماجو بیٚنیو کھوٗلمٕتۍ۔ کرونا صورتحالس دوران آو یِمن کھاتن منٛز 30,000 کرور رۄپیہِ جمع کرنہٕ، یِم یِمن ماجن بیٚنٮ۪ن ہٕنٛدۍ ٲسۍ۔ 25 کرور مُدرا لون آیہِ دِنہٕ، یتھ منٛز 70% لون یِمن ماجن بیٚنٮ۪ن دِنہٕ آیہِ۔ وزیر اعظم یوجنایہِ تحت تہِ چھےٚ زیادٕ رجسٹریشن زنانن ہٕنٛدِ ناوٕ کرنہٕ آمٕژ۔ میانیو ٹاٹھیو وطن دارو، سرکار چھُ لگاتار یہِ خیال تھٲوِتھ زِ غریٖب ماجن بیٚنٮ۪ن ہٕنٛدِ بہتر طبی سہوٗلت باپتھ یِن قدم تُلنہٕ۔ اسہِ تھاوِ زنانن ہٕنٛدِ باپتھ جن اوشدھی سینٹرن منٛز سینیٹری پیڈ صرف 1 رۄپیہِ دٔستیاب۔ یہِ چھےٚ سٲنۍ بٔڑ کٲم۔ کم وقتس منٛز بٲگرٲوۍ اسہِ 5 کرور سینیٹری پیڈ 6,000 جن اوشدھی کیندرن منٛز۔ اسہِ چھےٚ اکھ کمیٹی تہِ بنٲومٕژ یُس یہِ یقینی بناوِ زِ سانہِ کورِ گژھن نہٕ غذٲیتٕکۍ شکار گژھنہٕ سۭتۍ سۭتۍ پیٚیہِ تِمن صحیح وٲنٛسہِ منٛز خانٛدر کرنہٕ۔ رپورٹ واتنہٕ پتہٕ ییہِ فٲصلہٕ نِنہٕ زِ آیا خانٛدرٕچ وٲنٛس کیٛاہ آسہِ کورٮ۪ن خٲطرٕ۔ میانیو ٹاٹھیو وطن دارو، یہِ چھےٚ اکھ فطری عمل زِ کورونا وبہس دوران آو ہیلتھ سیکٹرس کُن زیادٕ ظۄن دِنہٕ تہٕ اسہِ دیُت ہیلتھ سیکٹرن یتھ وقتس منٛز یہِ سبق زِ خۄد انحصٲری کۭژاہ اہم چھےٚ۔ تہٕ یہِ نِشانہٕ پوٗرٕ کرنہٕ باپتھ پزِ اسہِ برونٛہہ کُن پکُن۔ سٲنِس مُلکس اندر ٲسۍ گۄڈٕ گۄڈٕ صرف اکھ لیبارٹری ٹیسٹ کرنہٕ باپتھ موجود۔ اما پوٚز، وۄنۍ چھےٚ کورونا ٹیسٹنگ خٲطرٕ مُلکس منٛز الہٕ پلہٕ 1400 لیبارٹری موجود۔ وائرس شروع گژھنہٕ پتہٕ اوس گۄڈٕ گۄڈٕ دۄہس 300 ٹیسٹ گژھان۔ وۄنۍ دیُت سانیو لُکو ہٲوِتھ زِ أسۍ چھِ دۄہس منٛز 7 لچھ ٹیسٹ کران۔ أسۍ چھِ لگاتار کوٗشش کران زِ ہیلتھ سیکٹر بناوون جدید، نٔوۍ میڈیکل کالج تہٕ نٔوۍ ایمز یِن بارسس۔ 5 ؤرین منٛز آیہِ MBBS تہٕ MD سیٹہٕ 45,000 تام ہُرراونہٕ۔ گامن اندر چھِ 1.5 لچھ ویلنس سینٹر قٲیِم کرنہٕ آمٕتۍ، یِمو منٛزٕ ترٛےٚ حصہٕ کٲم کران چھِ تہٕ تِمو کورونا وباہس دوران جان کٲم انجام دِژ تہٕ گٲمی لوٗکن واتنووُکھ مدد۔ أسۍ چھِ ہیلتھ سیکٹرس منٛز أزکہِ پٮ۪ٹھ اکھ مُہِم شروٗع کران، یتھ منٛز ٹیکنالوجی اہم رول ادا کرِ۔ آز یِیہِ نیشنل ڈیجیٹل ہیلتھ مشن شروٗع کرنہٕ، ییٚمہِ سۭتۍ ہندوستان کِس ہیلتھ سیکٹرس منٛز اکھ نوٚو انقلاب یِیہِ۔ ٹیکنالوجی یِیہِ جان پٲٹھۍ استعمال کرنہٕ، یُتھ زن طبی نگرٲنی منٛز چیلنج کم کرنہٕ یِن۔ پرٛٮ۪تھ کٲنٛسہِ بھارتی شہریَس یِیہِ اکھ ہیلتھ I D دِنہٕ۔ یہِ I D کرِ ہیلتھ اکاؤنٹ رٔنٛگۍ کٲم۔ یہِ I D account تھاوِ سٲرٕے انفارمیشن تہٕ اتھ منٛز آسہِ یہِ درج زِ کٔمۍ ڈاکٹرن کوٚر علاج، کُس ٹیسٹ آو کرنہٕ، کُس دوا آو تجویز کرنہٕ۔ یہِ سورُے آسہِ اتھ ہیلتھ اکاؤنٹس منٛز لیٖکھِتھ۔ نیشنل ڈیجیٹل ہیلتھ مشن کرِ تِم تمام مشکل دوٗر، یِم أکِس نفرس ہسپتالن منٛز ڈاکٹر کنسلٹ کرنس منٛز، فیس برنس منٛز، چھُٹی کڑنس منٛز یِوان ٲسۍ۔ اکھ تیُتھ سسٹم چھُ مرتب کرنہٕ آمُت، یُس پرٛٮ۪تھ کٲنٛسہِ شہریَس صحیح فٲصلہٕ کرنس منٛز مدد دِیہِ۔ میانیو ٹاٹھیو وطن دارو، مُلکس منٛز چھُ پرٛٮ۪تھ کانٛہہ نفر یہِ زانُن یژھان زِ کورونا وائرس کاپہِ رٹنس منٛز کر بنہِ ویکسین۔ یہِ چھےٚ فطری عمل، یہِ چھےٚ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز خٲہِش۔ یہِ اضطراب چھُ دُنیاہس منٛز تہِ تہٕ مُلکس منٛز تہِ۔ بہٕ چھُسو تۄہہِ ونُن یژھان زِ سٲنۍ سائنسدان چھِ لیبارٹرین منٛز دۄہ راتھ کٲم کران تہٕ ویکسین بناونہٕ باپتھ جدوجہد کران۔ تہٕ وٕنکٮ۪ن چھِ ترٛٮ۪ن ویکسینن پٮ۪ٹھ مُلکس اندر کٲم سپدان تہٕ یِم چھِ ٹیسٹ عملہِ ہٕنٛدٮ۪ن مُختٔلِف مرحلن منٛز۔ تہٕ یُتھُے اسہِ پنٕنۍ سائنسدان گرین سگنل دِن، أسۍ کرو ویکسین تیار کرنٕچ عمل وسیع۔ تمہِ خٲطرٕ چھِ أسۍ تیار تہٕ یہِ روڈ میپ چھُ اسہِ تیار زِ یہِ ویکسین دِمو أسۍ کم وقتس منٛز پرٛٮ۪تھ کٲنٛسہِ شہریَس۔ میانیو ٹاٹھیو ہم وطنو، سانہِ مُلکہٕ کٮ۪ن مُختٔلِف حصن منٛز چھِ ترقی ہٕنٛدۍ منظر درٛیٖٹھۍ گژھان۔ کینٛہہ حصہٕ چھِ ترقی پرٛٲوِتھ تہِ، کینٛہہ چھِ وُنہِ پتھ پہم۔ تہٕ مےٚ چھُ باسان زِ یہِ نابرابری چھےٚ اکھ بوٚڑ چیلنج مُلکہٕ چہِ خۄد انحصٲری منٛز۔ یہِ ووٚن مےٚ برونٛہہ تہِ زِ أسۍ چھِ مُلکس منٛز 110 ہاوَن تہٕ باوٕنۍ لایق ضلعہٕ بناوٕنۍ یژھان۔ أسۍ چھِ یژھان زِ تِم ضلعہٕ گژھن پوٗرٕ پٲٹھۍ ترقی ہٕنٛدِس معیارس منٛز دوٚیمٮ۪ن برابر واتٕنۍ۔ تُہۍ وٕچھِو، مُلکٕکۍ مغربی یا وسطی حصہٕ، چاہے سُہ اتر پردیش آسہِ، بِہار ٲسۍتن، اُڈیشہ ٲسۍتن، یِمن چھےٚ بسیار قۄدرتی وسٲیِل موجوٗد۔ اتِکۍ لُکھ چھِ واریاہ صلٲحیت وٲلۍ، ہۄنرمند تہٕ قٲبِل۔ اما پوٚز یِمن حصن منٛز چھےٚ وُنہِ موقعہٕ نہ آسنہٕ کِنۍ نابرابری۔ اوے چھُ اسہِ تِتھۍ اقدام کرنُک فٲصلہٕ کوٚرمُت، یِمو سۭتۍ یِمن فٲیدٕ واتہِ۔ أسۍ چھِ ایسٹرن ڈیڈیکیٹڈ فریٹ کوریڈور بناوان تہٕ مشرقی حصس چھِ گیس پائپ لاینہِ سۭتۍ واٹھ کران۔ نٔوۍ ریل بُنیٲدی ڈھانچہٕ تہٕ نٔوۍ بندرگاہ چھِ بناونہٕ یِوان۔ یِتھے پٲٹھۍ آو جموں کشمیر تہٕ لداخ دفعہ 370 نِشہِ مُچھِ کرنہٕ۔ تنہٕ گوٚو ؤری وۄنۍ۔ یہِ ؤری چھُ اکھ میٖلہٕ کٔنۍ جموں کشمیر چہِ نوِ ترقی ہٕنٛدِ دورٕچ۔ یتھ ؤریس منٛز آیہِ زنانن تہٕ دلتن بُنیٲدی حقوٗق فراہم کرنہٕ۔ یہِ ؤری چھُ مہاجرن باوقار بناونُک ؤری تہِ۔ واریاہ مُہِمہٕ آیہِ چلاونہٕ، خاص پٲٹھۍ بیک ٹو وِلیج، یُتھ زن گامن فٲیدٕ واتہِ۔ آیوٗشمان سکیٖم چھےٚ جان پٲٹھۍ بعمل اننہٕ یِوان، یُتھ زن جموں کشمیر تہٕ لداخٕکۍ لُکھ فٲیدٕ تُلِتھ ہٮ۪کن۔ ٹاٹھیو وطن دارو، جمہوٗریتُک اصل طاقت چھُ منتخب بلدیٲتی ادارن منٛز۔ یہِ چھےٚ فخرٕچ کتھ زِ بلدیٲتی ادارن ہٕنٛدۍ ژارنہٕ آمٕتۍ نُمٲیندٕ چھِ، تِم چھِ ترقی ہٕنٛدِس نٔوِس دورس للہٕ تھول کران۔ بہٕ چھُس پنچن تہٕ سرپنچن مبارک کران زِ تِم چھِ ترقیٲتی کامٮ۪ن منٛز سرگرم پٲٹھۍ حصہٕ نِوان۔ جموں کشمیرس منٛز چھِ حد بندی ہٕنٛز عمل جٲری، یتھ سپریم کورٹُک اکھ سٲبق جج سربرٲہی کران چھُ۔ أسۍ چھِ یژھان زِ حد بندی ہٕنٛز عمل گژھِ جلدی مکمل سپدٕنۍ، یُتھ زن پتہٕ چُناو کرناونہٕ یِن۔ أسۍ چھِ یژھان زِ جموں کشمیرس منٛز گژھن یِنۍ اسمبلی منٛز ممبر، پنٕنۍ کابینہ گژھِ آسٕنۍ، پنُن وزیر اعلیٰ گژھِ آسُن، یُتھ زن یِم نوِ ولولہٕ سان ترقی ہٕنٛدِس سفرس برونٛہہ پکناون۔ بھارت چھُ پُرعزم تہٕ امہِ باپتھ پرٛٮ۪تھ مُمکِن قدم تُلان۔ اسہِ تُل اکھ بوٚڑ قدم لداخ یونین ٹیریٹری بنٲوِتھ۔ یہِ ٲس اتہِ کٮ۪ن لُکن ہٕنٛز یٔژ کالٕچ منٛگ۔ ہمالیہ کٮ۪ن بالہٕ تھنٛگٮ۪ن پٮ۪ٹھ آباد لداخ چھُ ترقی ہٕنٛدۍ نٔوۍ تھزر سر کران۔ سینٹرل یونیورسٹی، نٔوۍ ریسرچ سینٹر، نٔوۍ کورسز، ہوٹل مینجمنٹ باپتھ 7500 میگا what solar park بناونہٕ باپتھ چھےٚ کٲم جٲری۔ میانیو ٹاٹھیو وطن دارو، لداخس چھےٚ کینٛہہ خصوٗصیژٕ۔ یِم خصوٗصیژٕ چھےٚ رژھراونہٕ تہِ تہٕ یِمن چھُ نوٚو طرح تہِ دیُن۔ یِتھے پٲٹھۍ سکم ریاست آرگینک سٹیٹ رٔنٛگۍ پنٕنۍ پچھان بنٲومٕژ چھےٚ، لداخ، لیہہ، کرگل تہِ ہیٚکہِ کاربن نیوٹرل یونٹ رٔنٛگۍ پنٕنۍ چھاپ ترٲوِتھ۔ بھارت سرکارن چھُ اتہِ کٮ۪ن لُکن سۭتۍ ترقی ہُنٛد اکھ نوٚو ماڈل تتہِ چو ضروٗرژو مُطٲبق وضع کوٚرمُت۔ ٹاٹھیو ہم وطنو، ہندوستانن چھُ ہٲوِتھ دیُتمُت زِ ترقی واتہِ برونٛہہ پکناونہٕ باپتھ چھُ ماحولیٲتی توازن برقرار تھاوُن لٲزمی۔ وٕنکٮ۪س چھُ یہِ پننہِ نظریہ سۭتۍ ہندوستان درُست دُنیاہس ترغیب دِوان زِ سولر انرجی ہٕنٛدِس مٲدانس منٛز One World, One Sun, One Grid vision برونٛہہ کُن أنِتھ۔ ہندوستانن چھُ دُنیا کٮ۪ن پانٛژن مُلکن منٛز قٲبلِ تجدید توانٲیی منٛز پنُن ناو نیشنومُت۔ ہندوستان چھُ اولوٗدگی اندبُر دِنس منٛز تہِ تہٕ اتھ حل ژھارنس منٛز شٲمِل۔ ہندوستان چھُنہٕ کُنہِ تہِ رنگہٕ اتھ مُہِمہِ منٛز پرگی تھاوان، چاہے سُہ سوچھ بھارت مُہِم ٲسِن، دٕہہِ بغٲر کِس گیسُک دان ٲسۍتن، LED بٲگراونٕچ مُہِم ٲسِن یا CNG گاڑِ چلاونہِ یا پاورس پٮ۪ٹھ گاڑِ چلاونہِ ٲسۍتن، بھارت چھُ اولوٗدگی نِشہِ پاک ایتھینال کِس استعمالس پٮ۪ٹھ زور دِوان، یُتھ زن پیٹرولیم سۭتۍ پٲدٕ اولوٗدگی کم کرنہٕ یِتھ ہیٚکہِ۔ 5 ؤری برونٛہہ کیٛاہ اوس ایتھینالٕچ صوٗرتحال سٲنِس مُلکس منٛز؟ 5 ؤری برونٛہہ اوس سٲنِس مُلکس منٛز 40 کرور لیٖٹر ایتھینالٕچ پٲداوار۔ پٔتمٮ۪ن 5 ؤرین منٛز سپُد امیُک پانٛژھ گنہٕ زیادٕ پٲداوار تہٕ یہِ ووت 200 کرور لیٖٹر تام، یُس سون ماحولیات رژھراونہٕ باپتھ کارآمد چھُ۔ میانیو ٹاٹھیو وطن دارو، أسۍ چھِ اولوٗدگی کم کرنہٕ کِس أکِس بٔڑِس منصوٗبس پٮ۪ٹھ عمل کران، یُس ہتن شہرن منٛز لُکن ہٕنٛدِ اتھواسہٕ تہٕ نویٖنہٕ ٹیکنالوجی ورتٲوِتھ بعمل اننہٕ چھُ یِوان۔ ٹاٹھیو وطن دارو، بھارت ہیٚکہِ یہِ فخرٕ سان ؤنِتھ زِ دُنیا کٮ۪ن کینٛژن مُلکن چھُ یہِ سُہ مُلک ییٚتہِ جنگلن پھٲلاو سپدان چھُ، ییٚتہِ حیٲتیٲتی تنوع رژھراونس تہٕ پوچھر دِنس ترجیح چھےٚ۔ اسہِ چھِ کامیٲبی سان پروجیکٹ ٹائیگر تہٕ پروجیکٹ ایلیفنٹ کامیٲبی سان برونٛہہ پکنٲومٕتۍ۔ سہن ہٕنٛز تعداد چھےٚ مُلکس منٛز ہُریمٕژ تہٕ آیندٕ دۄہن منٛز أسۍ پروجیکٹ لائن شروع کران، یُتھ زن یِتھٮ۪ن جنگل جانورن تحفظ میلہِ۔ ڈالفن پروجیکٹ تہِ چھُ شروع کرنہٕ آمُت تہٕ أسۍ چھِ سمندرن تہٕ دٔریاون منٛز ڈالفن رژھراونہٕ باپتھ قدم تُلان تہٕ امہِ سۭتۍ میلہِ ماحولیٲتی تنوع برقرار تھاونس وُسجار تہٕ سۭتی نیرن امہِ سۭتۍ روزگارچہِ نوِ وتہٕ۔ سیاحتس تہِ میلہِ امہِ سۭتۍ وُسجار تہٕ اتھ متعلق تہِ چھِ مختلف اقدام کرنہٕ یِوان۔ ٹاٹھیو ہم وطنو، ییٚلہِ أسۍ کُنہِ غٲر معموٗلی سفرس کُن، غٲر معموٗلی مقصد خٲطرٕ نیران چھِ، تتھ وتہِ منٛز چھِ غٲر معموٗلی چیلنج تہِ بُتھِ آسان۔ حال حالٕے آیہِ سرحدن پٮ۪ٹھ کینٛہہ تِتھۍ واقعہٕ پیش، یِم مُلکہٕ باپتھ چیلنج ٲسۍ۔ LOC پٮ۪ٹھ LAC یَس تام ییٚمۍ تہِ سانہِ مُلکٕچہِ سٲلمیت دولہٕ وُچھ، مُلکہٕ کیو بہادُر فوجی جوانو دیُت تٔمِس معقوٗل جواب۔ سورُے مُلک چھُ پُرجوش، پۄختہٕ عزم تہٕ یرادٕ کٔرِتھ زِ مُلکٕچہِ سٲلمیت گژھِ نہٕ آنچ یُن۔ دُنیاہن وُچھ پانہٕ زِ لداخس منٛز کیٛاہ کوٚر سانیو جوانو تہٕ مُلک کیٛاہ ہیٚکہِ کٔرِتھ پننہِ بچاو باپتھ۔ یہِ چھِ سٲری زانان زِ بہٕ چھُس لال قلعہٕ پٮ۪ٹھ تِمن تمام جوانن خراج عقیدت پیش کران، یِمو مُلکٕچہِ سٲلمیت خٲطرٕ پنٕنۍ زُو چھیٚپہِ دِتۍ۔ دہشت گردی ٲسۍتن یا توسیع پسندی، ہندوستان چھُ بہادری سان اتھ مقابلہٕ کران تہٕ از چھُ دُنیاہُک اعتماد ہندوستانس پٮ۪ٹھ مضبوٗط گوٚمُت۔ حالٕے کوٚر 192 منٛزٕ 184 مُلکو اقوام متحدہ سلامتی کونسلس منٛز غٲر مستقل ممبر بننہٕ باپتھ سپورٹ۔ یہِ چھےٚ بھارتٕچ مقبولیت ہاوان تہٕ یہِ چھےٚ پرٛٮ۪تھ بھارتی سٕنٛدِ خٲطرٕ فخرٕچ کتھ۔ تہٕ یہِ چھُ ہاوان زِ دُنیاہس منٛز کۭژاہ پرتیت چھےٚ اسہِ۔ یہِ چھُ تیٚلی مُمکِن ییٚلہِ ہندوستان مضبوٗط چھُ، طاقتور چھُ تہٕ محفوٗظ چھُ۔ امی سونٛچہِ سان چھِ وٕنکٮ۪ن مُختٔلِف محاذن پٮ۪ٹھ کٲم جٲری۔ ٹاٹھیو وطن دارو، أسۍ چھِ پننٮ۪ن ہمسایہِ مُلکن سۭتۍ سٔنۍ رشتہٕ جوڑان، ییٚمِچ بُنیاد بچاو، ترقی تہٕ اعتماد چھُ۔ أسۍ چھِ یِم رشتہٕ مضبوٗط بناونہٕ خٲطرٕ لگاتار کوٗششہِ کران۔ دُنیہٕچ اکھ بٔڑ آبٲدی چھےٚ جنوٗب ایشیاہَس منٛز روزان تہٕ أسۍ ہٮ۪کو امہِ آبٲدی ہٕنٛزِ پاپرجٲیی خٲطرٕ بسیار موقعہٕ فراہم کٔرِتھ۔ شراکت دٲری تہٕ اکھ أکِس سۭتۍ اتھواس کرنہٕ سۭتۍ۔ امہِ خطہٕ کٮ۪ن لیڈرن چھےٚ یہِ ذمہٕ دٲری زِ تِم کرن خطہٕ چہِ ترقی تہٕ پاپرجٲیی خٲطرٕ پنُن رول ادا۔ بہٕ چھُس سارنٕے لُکن، سیٲسی لیڈرن، پارلیمنٹ ممبرن، دٲنِشورن اپیل کران زِ تِم کٔرِن پننہِ ذمہٕ دٲری پوٗرٕ، خطس منٛز امن تہٕ مِلژار دِیہِ انسٲنیت چہِ بجٲیی خٲطرٕ کٲفی مدد۔ سارے دُنیاہُک مفاد چھُ أتھۍ سۭتۍ جُڑِتھ۔ از چھِنہٕ صرف ہمسایہِ تِمے ہٲتۍ یِمن نکھٕ نکھٕ چھِ، بلکہِ چھِ تِم تہِ یِمن سۭتۍ تۄہہِ نزدیٖکی تعلق چھُ، ہم آہنگی چھےٚ۔ مےٚ چھِ خوشی زِ بھارتن کٔر پٔتمٮ۪ن کینٛژن ؤرین منٛز تِمن سارنٕے مُلکن سۭتۍ رشتہٕ مضبوٗط، یِم ہمساین ہٕنٛدۍ ہمسایہِ ٲسۍ۔ سیٲسی، اقتصٲدی تہٕ انسٲنی تعلقات گٔیہِ اسہِ وسط ایشیا کٮ۪ن مُلکن سۭتۍ زیادٕ مضبوٗط تہٕ اعتماد تہِ بڑیو تہٕ اقتصٲدی تعلقات، خاص کر انرجی سیکٹرس منٛز، چھِ یِمن مُلکن سۭتۍ واریاہ اہم۔ کٲفی بھارتی لُکھ چھِ یِمن مُلکن منٛز کٲم کران تہٕ کورونا کِس بحرانس دوران تھوو یِمو سانٮ۪ن آلون کن تہٕ کوٚرُکھ تتہِ بھارتی برادری مدد۔ بہٕ چھُس امہِ باپتھ ذٲتی طور یِمن شُکریہ ادا کران۔ یِتھے پٲٹھۍ مشرقس منٛز سٲنۍ ایشین مُلک، یِم سٲنۍ سمندری ہمسایہِ چھِ، تِمن تہِ چھےٚ خاص اہمیت۔ اسہِ چھِ یِمن سۭتۍ مذہبی تہٕ ثقافتی رشتہٕ۔ بود ازمُک نظریہ چھُ اسہِ یِمن سۭتۍ جوڑان تہٕ أسۍ چھِ بچاو تہٕ سمندری دولت شعبن منٛز یِمن سۭتۍ اتھواس مضبوٗط بناوان۔ میانیو ٹاٹھیو وطن دارو، بھارت چھُ سلامتی ڈھانچہٕ تہٕ فوج مزید مضبوٗط بناونُک عزم تھاوان، یوٗتاہ امن تہٕ بھٲے چارٕ مضبوٗط بناونُک اتھ عزم چھُ۔ دفٲعی مٲدانس اندر چھِ اختراعی قدم تُلنہٕ آمٕتۍ، یُتھ زن بھارت یی خۄد کفیل بناونہٕ۔ حالٕے چھُ اسہِ 100 کھۄتہٕ زیادٕ ملٹری سامانہٕ درآمد کرنس ٹھاکھ لوگمُت۔ میزائل پٮ۪ٹھ ملٹری ہیلی کاپٹر تہٕ اسالٹ رائفل پٮ۪ٹھ ٹرانسپورٹ جہازن تام پرٛٮ۪تھ کانٛہہ سامان یی بھارتس اندرٕے بناونہٕ۔ سون تیجس چھُ پنُن طاقت تہٕ پنٕنۍ رفتار ہاونہٕ خٲطرٕ تیار۔ سارنٕے سرحد تہٕ سمندری ساحلی ڈھانچہٕ چھِ قومی سلامتی منٛز اہم رول ادا کران۔ از کل چھُ پرٛٮ۪تھ جایہِ رٲبطہٕ بڑھاونس پٮ۪ٹھ زور دِنہٕ یِوان۔ یہِ ہمالیہ ٲسۍتن یا بحرِ ہندُک جزیرٕ، قومی سلامتی نظرِ تل تھٲوِتھ چھِ لداخ پٮ۪ٹھٕ اروناچل پردیش تام نوِ سڑکہٕ بناونہٕ یِوان۔ ٹاٹھیو وطن دارو، سانٮ۪ن سمندرن ہٕنٛدۍ ساحل چھِ سٮ۪ٹھاہ زیٖٹھۍ تہٕ وسیع۔ یِمن سۭتۍ سۭتۍ چھِ 1300 کھۄتہٕ زیادٕ جزیرٕ۔ کینٛژن جزیرن ہٕنٛز اہمیت نظرِ تل تھٲوِتھ چھِ تِمن ہٕنٛزِ ترقی باپتھ کٲم سپدان۔ تۄہہِ آسہِ ژٮ۪تس، پٔتمہِ ہفتہٕ 5 دۄہ برونٛہہ آو انڈمان تہٕ نکوبار جزیرن اندر submarine optical fibre cable project قومس وقف کرنہٕ۔ انڈمان تہٕ نکوبار جزیرن منٛز آسہِ وۄنۍ تِژھٕے انٹرنیٹ کنیکٹیویٹی یِژھ دِلہِ تہٕ چنئی اندر چھےٚ۔ عنقریب آسہِ یہِ سہوٗلت لکشدیپ جزیرس منٛز تہِ دٔستیاب۔ آیندٕ 1000 دۄہس اندر کرو أسۍ لکشدیپس منٛز ہائی سپیڈ انٹرنیٹ دٔستیاب۔ ساحلی تہٕ سرحدی علاقن نزدیٖک روزن والٮ۪ن جوانن پزِ یاد تھاوُن زِ أسۍ چھِ سلامتی سۭتۍ سۭتۍ ترقی خٲطرٕ تہِ کٲم کران۔ سانٮ۪ن ساحلی تہٕ سرحدی علاقن ہٕنٛدۍ 173 ضلعہٕ چھِ تِتھۍ یِمن دوٚیمٮ۪ن مُلکن سۭتۍ سرحد رلان چھِ۔ آیندٕ دۄہن منٛز یِیہِ NCC یُک دٲیرٕ یِمن ضلعن منٛز بڑاونہٕ۔ أسۍ کرو قریباً 1 لچھ نٔوۍ NCC cadet یِمن ضلعن منٛز ٹرین، یِمن منٛز 30% سانہِ کورِ آسن۔ آرمی کرِ یِمن کیڈٹن تربیت فراہم، ساحلی علاقن منٛز کرِ نیوی یِمن کیڈٹن تربیت فراہم، تہٕ یتھ جایہِ ایئر بیس آسہِ، تتہِ کرن کیڈٹن ہوٲیی اہلکار تربیت فراہم۔ سرحدی تہٕ ساحلی علاقن منٛز گژھِ تیُتھ افرٲدی قوت تیار یُس ڈیزاسٹر وِزِ کامہِ لگہِ۔ یِمن جوانن میلہِ ہتھیار بند فوجس منٛز بھرتی گژھنٕچ تہِ تربیت۔ ٹاٹھیو وطن دارو، پرُس اوس مےٚ لال قلعہٕ پٮ۪ٹھ پننِس تقریرس منٛز ووٚنمُت زِ پٔتِم 5 ؤری ٲسۍ شرط پوٗرٕ کرنہٕ باپتھ تہٕ نٔوۍ 5 ؤری آسن ارمان پوٗرٕ گژھنہٕ خٲطرٕ۔ پٔتمہِ ؤری کٔرۍ مُلکن بٔڑۍ تہٕ اہم سنگِ میٖل طے۔ گاندھی جی سٕنٛدِ 125مہِ سالگرہ پٮ۪ٹھ کٔرۍ مُلکن گٲمی علاقہٕ کھُلہٕ پیشاب کرنہٕ نِش پاک، ریفیوجین خٲطرٕ شہریت ترمیمی ایکٹ، ریزرویشن حقوق، دلتن، بیکوٲرڈن، شیڈول کاسٹن، شیڈول ٹرائبن، OBC ین تہٕ آسام تہٕ ترٛپوراہس منٛز توٲریخی امن معاہدٕ۔ چیف آف ڈیفنس سٹاف سٕنٛز تعینٲتی، کرتارپور کوریڈور کھولُن، بھارتن کٔر یِمن منٛز غٲر معموٗلی کارنامہٕ حٲصِل۔ 10 ؤری برونٛہہ گٔیہِ ایودھیایہ منٛز لارڈ رام سٕنٛدِس شاندار مندرس پٮ۪ٹھ کٲم شروٗع۔ رام جنم بھومی ہُنٛد مسلہٕ آو حل کرنہٕ امنہٕ سان۔ بھارتی شہریو ہوو صبر و تحمل ورتٲوِتھ پنُن رُت ویوہار۔ یہِ ویوہار چھُ مستقبل خٲطرٕ وتہٕ ہاوُک۔ امن، بٲے بندُت تہٕ مِلژار روزِ بھارت خود انحصار بناونس منٛز مضبوٗطی ادا کران۔ یہِ چھےٚ ہندوستان ترقی پراونس منٛز گارنٹی۔ اسہِ پزِ یِہوٚے ویوہار ہٮ۪تھ برونٛہہ پکُن۔ یتھ دہٲیی منٛز پکہِ ہندوستان نویو پالسیو تہٕ نویو طور طریٖقو برونٛہہ۔ فرسوٗدٕ گٔے یتھ تہٕ نویو طور طریٖقو رٔٹ جاے تہٕ نوِ انمانہٕ یِیہِ مُلک برونٛہہ پکناونہٕ باپتھ کوٗشِشہٕ کرنہٕ۔ سانہِ پالسی، سون طریٖقہ کار تہٕ سٲنۍ مصنوعات گژھن بہتر کھۄتہٕ بہتر آسٕنۍ، تیٚلی ہٮ۪کو أسۍ اکھ بھارت شرٛیشٹھ بھارتُک پنُن خواب پوٗرٕ کٔرِتھ۔ أسۍ کرو آز آزٲدی ہٕنٛدِس دوٚیمہِ دۄہس پٮ۪ٹھ یہِ عزم زِ أسۍ کرو تِمن بہادُر جوانن ہٕنٛدۍ خواب پوٗرٕ، یِمو سانہِ آزٲدی خٲطرٕ پنٕنۍ زُو چھیٚپہِ دِتۍ۔ یہِ عزم چھُ 1 کرور 30 لچھ بھارتین خٲطرٕ سٮ۪ٹھاہ ضروٗری، سانٮ۪ن نوجوانن خٲطرٕ تہٕ سانیو نوِ پُیو خٲطرٕ ضروٗری، تِہنٛدِ تابناک مستقبل خٲطرٕ تہٕ خود انحصار ہندوستان خٲطرٕ۔ اسہِ پزِ ییٚمہِ کتھِ ہُنٛد عزم کرُن زِ درآمد یِیہِ کم کرنہٕ تہٕ أسۍ کرو پنٕنۍ سمال سکیل انڈسٹریز بااختیار تہٕ لوکل فار ووکل خوابس دِمو طرح۔ أسۍ کرو اختراعی عمل تیز، پنٕنۍ جوان، زنانہٕ، شیڈول ٹرائب، شیڈول کاسٹ، جسمٲنی لحاظہٕ نوتوان نفر تہٕ اقتصٲدی لحاظہٕ کمزور طبقہٕ، گام، غریب لُکھ، پتھ کھورِ طبقہٕ تہٕ سٲری لُکھ بناوہوکھ خۄد مۄختار۔ ہندوستانن بنوو تہِ مُمکِن، یہِ نامُمکِن اوس، سُہ تہِ غٲر معموٗلی رفتار سۭتۍ۔ اَمی جذبہٕ پکہِ پرٛٮ۪تھ کانٛہہ ہندوستٲنۍ برٛونٛہہ۔ 2024 منٛز مناوو أسۍ آزٲدی ہُنٛد 75تِم ؤری۔ أسۍ چھِ صرف اکھ قدم امہِ نِش دوٗر۔ اسہِ پزِ ژانٛگٮ۪ن ہُنٛد زوٗل کرُن تہٕ 21مہِ صدی ہٕنٛدِس ترٛیٚیمِس دٔہلِس منٛز پنٕنۍ خواب پوٗرٕ کرٕنۍ۔ کرونا چھُ تیوٗت بوٚڑ رُکاوٹ یُس اسہِ خۄد انحصار بناونس منٛز ٹھرِ یِیہِ۔ بہٕ چھُس نوِ پگہُک صبح وُچھان، خۄد اعتمٲدی ہُنٛد نوٚو بہار وُچھان، خۄد انحصٲری ہُنٛد نغمہٕ گٮ۪وان وُچھان۔ بہٕ چھُس بیٚیہِ تۄہہِ آزٲدی ہٕنٛدِس یتھ موقعس پٮ۪ٹھ مُبارک کران۔ وزیر اعظم ٲسۍ سارے مُلکٕچ ترجمٲنی کران۔ پرٛٮ۪تھ فردٕ سٕنٛدٮ۪ن دِلن ہٕنٛزن دُبراین ہُنٛد صدا اوس اتھ خطابس منٛز۔ اتھ خطابس منٛز اوس نوِ آتم نربھر بھارتُک مُکمل خاکہٕ۔ وۄمیدن تہٕ آشن ہُنٛد اکھ صوتی دستاویز اوس وزیر اعظم سُنٛد یہِ خطاب۔ وزیر اعظم سُنٛد اکھ اکھ لفظ اوس پٔزۍ پٲٹھۍ سانہِ مُلکٕچہِ عظمژِ ہٕنٛز عکٲسی کران۔ آئیے، میرے ساتھ دونوں ہاتھ کے اوپر کر کے پوری طاقت سے بولیے، بھارت ماتا کی، بھارت ماتا کی، بھارت ماتا کی، وندے، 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 جے ہند۔ آزٲدی ہُنٛد یہِ جشن چھُ اَسہِ اَمہِ کَتھِ ہُنٛد حوصلہٕ دِوان زِ اَسہِ منٛز چھےٚ عالمٕچ قیادت کرنٕچ سکت موجود تہٕ صلٲحیت تہِ۔ موجودٕ دُنیاہَس منٛز چھُ سانہِ مُلکُک وقار بُلند تہٕ ترنگہٕ چھُ اَمِچ اصل ترجمٲنی کران۔